السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تُہۍ چھِو بوزان 93.5 ریڈ FM، بہٕ چھُس تُہُنٛد میزبان رئیس۔ أزِچ یہِ خصوٗصی مجلس ہٮ۪تھ بیٚیہِ اَکہِ پھِرِ تُہٕنٛدِس خدمتس منٛز حٲضِر۔ تۄہہِ پاو یاد کہِ آز چھُ ماہِ مُبارکُک 5 تٲریٖخ۔ سحری ہٕنٛدِس یَتھ خصوٗصی پروگرامس منٛز چھِ تۄہہِ تانۍ وٕنکیٚس أسۍ واتناوان قصص الانبیاء، تہٕ قصص الانبیاءس منٛز چھِ أسۍ وٕنکیٚس حضرت آدم علیہ الصلوۃ والسلامن مُتعلق کتھ کران۔ رات کِس پروگرامس منٛز آسہِ تۄہہِ یاد کہِ اَسہِ ووٚن کہِ کِتھ کٔنۍ آیہِ آدم تہٕ حوا علیہ السلام جنتہٕ منٛز نٮ۪بر کڑنہٕ تہٕ زٔمیٖن بنیو تِہُنٛد مسکن۔ دُنیا روٗد بنان تہٕ کاروان روٗد پکان۔ آدم علیہ السلام سٕنٛدۍ زٕ نیٚچوۍ قابیل تہٕ ہابیلس مُتعلق ووٚن اَسہِ کہِ کِتھ کٔنۍ کوٚر قابیلن پننُے بوے ہابیل قتل، ییٚمہِ ساتہٕ سُہ راتھ کیُتھ مژِ نِندرِ شۄنٛگِتھ اوس۔ یہِ اوس تٲریٖخِ اِنسٲنی ہُنٛد گۄڈٕنیُک قتل، ییٚلہِ بٲے پننُے بوے قتل کوٚر۔ تہٕ وۄنۍ برونٛہہ کُن۔ قابیلن ییٚلہِ ہابیل کٔنۍ لٲیِتھ قتل کوٚر، قتل کرنہٕ پتہٕ گوٚو قابیل پریشان کہِ لاشہِ کیٛاہ کرٕ بہٕ وۄنۍ؟ تِکیٛازِ آدم علیہ السلام سٕنٛدیو اولادو منٛز اوس نہٕ وُنیُک تانۍ کانٛہہ تہِ موٗدمُت۔ اس لیے قابیلس تہِ ٲس نہٕ پَیی کہِ مۄردس سۭتۍ کیٛاہ چھُ کرُن۔ أتھۍ کشمکشس منٛز تُج تٔمۍ بٲے سٕنٛز لاش پننِس کمرس پٮ۪ٹھ تہٕ درٛاو۔ قابیل اوس وتہِ پکان کہِ اللہ تعالیٰ ہن سوٗزۍ زٕ کاو۔ دۄشوٕنی کاون گٔے پانہٕ ؤنۍ لڑٲے۔ أکۍ کاون کوٚر بیٛاکھ کاو ہلاک۔ یُس کاو زِندٕ روٗد، تٔمۍ لٲج زٔمیٖن کھنٕنۍ تہٕ یِتھ کٔنۍ کوٚر تٔمۍ اکھ دۄب تیار۔ مُردٕ کاو تُلُن تہٕ ترٛووُن أتھۍ دۄبس منٛز تہٕ پٮ۪ٹھٕ ترٛٲونس میٚژ۔ یِتھ کٔنۍ ننیو قابیلس دفن کرنُک طریٖقہٕ۔ تٔمۍ تہِ کھوٚن برابر یِتھے کٔنۍ اکھ دۄب تہٕ ہابیل سٕنٛز لاش ترٛٲوٕن أتھۍ دۄبس منٛز۔ حالانکہ قابیل اوس پننِس اتھ کرنس پٮ۪ٹھ، پننہِ غلطی پٮ۪ٹھ سٮ۪ٹھاہ نٲدِم تہٕ شرمندٕ، مگر تٔمۍ مٔنٛج نہٕ اللہ تعالیٰ ہس اتھ مُتعلق معٲفی، ییٚلہِ کہِ زن انسانس خٲطرٕ لٲزمی تہٕ ضروٗری چھُ کہِ ییٚلہِ تہِ سۄ کانٛہہ غلطی یا خطا کرِ، سُہ منٛگہِ اللہ تعالیٰ ہس معٲفی۔ قابیلس تہٕ ہابیلس درمیان یہِ کینٛژھا سپُد، امیُک ذِکر چھُ باضٲبطہٕ سورہ مائدہس منٛز آیت نمبر 30 تہٕ آیت نمبر 31 منٛز بیان کرنہٕ آمُت۔ اللہ تعالیٰ چھُ فرماوان، اس لیے کوٚر تٕہنٛدۍ نفسن سُہ پنُن بوے قتل کرنس پٮ۪ٹھ آمادٕ، تہٕ تٔمۍ کوٚر سُہ قتل، تہٕ یِتھ کٔنۍ گوٚو سُہ نۄقصان والٮ۪ن منٛز شٲمِل۔ امہِ پتہٕ سوٗز اللہ تعالیٰ ہن اکھ کاو، یُس زٔمیٖن اوس کھنان، تاکہِ سُہ ہاوِ تٔمِس کہِ سُہ کِتھ کٔنۍ ہیٚکہِ پننِس بٲے سٕنٛز لاش کھٔٹِتھ تھٲوِتھ۔ تہٕ امہِ پتہٕ گوٚو سُہ سٮ۪ٹھاہ پشیمان تہٕ شرمندٕ۔ ہابیل سُنٛد قتل کرنہٕ پتہٕ گوٚو قابیل دوٗر أکِس جایہِ پننہِ خاندارنہِ سۭتۍ بسنہٕ خٲطرٕ، تہٕ آدم علیہ السلامس ہووُن نہٕ پنُن بُتھ تہِ۔ آدم علیہ السلام ٲسۍ پہاڑن نزدیٖک أکِس بستی منٛز روزان۔ قابیل اوس اتہِ پٮ۪ٹھ واریاہ دوٗر روزان۔ تہٕ یِتھ پٲٹھۍ گوٚو قابیل سُنٛد آدم علیہ السلامس سۭتۍ رٲبطہٕ پوٗرٕ پٲٹھۍ ختم، تہٕ تٕہنٛدِ پٮ۪ٹھ سپدے اکھ نٔو نسل شروٗع۔ امہِ نسلہِ ہٕنٛدٮ۪ن لُکن منٛز ٲس فحٲشی تہٕ عریانیت عروٗجس پٮ۪ٹھ۔ حالانکہ عبادت ٲسۍ یِم تہِ خداے سٕنٛزٕے کران، مگر آدم علیہ السلام سٕنٛدِس شریعتس خلاف ٲسۍ کٲم کران۔ تقویٰ اوس نہٕ کِہیٖنۍ، فحٲشی، بے حیٲیی، یہِ ٲس پرٛٮ۪تھ دۄہٕچ کٲم بنیمٕژ۔ اس لیے لُکھ گٔے دۄن طبقن منٛز تقسیٖم۔ ظٲلِم، بے حیا تہٕ فحش لُکھ گٔے قابیلس سۭتۍ، ییٚلہِ زن نیک لُکھ روٗدۍ آدم علیہ السلامس سۭتۍ۔ ہابیل سٕنٛدِ قتلہٕ پتہٕ گٔے آدم تہٕ حوا علیہ الصلوۃ والسلام سٮ۪ٹھاہ غمگیٖن، اس لیے دیُت تِمن اللہ تعالیٰ ہن اکھ تحفہٕ، ییٚمِس ناو اوس شیث علیہ السلام۔ شیثُک مطلب گوٚو اللہ تعالیٰ سُنٛد تحفہٕ۔ شیث علیہ السلامن کوٚر آدم علیہ السلامس نِش علم حٲصِل، مگر آدم علیہ السلام سُنٛد سورُے علم ہیوٚک نہٕ تِمو حٲصِل کٔرِتھ۔ شیث علیہ السلامن واتنوو یہِ علم لوٗکن تام۔ لوٗکو تہِ ہیوٚچھ تِمن نِش مُختٔلِف قٕسمُک علم و فنوٗن، سۭتی کٲم کار تہِ۔ شیث علیہ السلامن ووٚن لوٗکن دۄہس تہٕ راتس مُتعلق، سۭتی تِمن وقتن مُتعلق یِمن منٛز لوٗکھ خدایہِ سٕنٛز عبادت ہٮ۪کن کٔرِتھ۔ وقت روٗد گُزران تہٕ ٲخرس ووت آدم علیہ السلام سُنٛد ٲخری وقت۔ أکِس رٮ۪وایتہِ منٛز چھُ آمُت کہِ پننِس ٲخری وقتس منٛز کٔر آدم علیہ السلامن جنتُک پھل کھٮ۪نٕچ خٲہِش ظٲہِر۔ تٔمۍ ووٚن پننٮ۪ن اولادن کہِ جنتُک پھل چھُنہٕ عام پھلن ہٕنٛدۍ پٲٹھۍ، تہٕ بہٕ کھٮ۪مہٕ ہا سُے جنتُک پھل۔ آدم علیہ السلام سٕنٛدۍ اولاد درٛایہِ جنتُک پھل ژھانٛڈنہِ۔ وتہِ آیہِ فرشتہٕ انسٲنی شکلہِ منٛز تہٕ ووٚنُکھ، "تُہۍ کیٛاہ چھِو ژھانٛڈان؟ کوٚت چھِو درٛامٕتۍ؟" یِمو ووٚن کہِ سٲنِس مٲلِس آدم علیہ السلامس چھُ جنتُک مٮ۪وٕ کھیوٚن۔ فرشتو ووٚن یِمن در جواب کہِ تُہۍ پھیٖرِو واپس، تِکیازِ تُہنٛدِس مٲلِس آدم علیہ السلامس چھُ وٕنکٮ۪س ٲخری وقت، تٔمِس چھُ مرُن۔ ٲخری وقتس منٛز ییٚلہِ فرشتہٕ آدم علیہ السلام سُنٛد روح قبض کرنہٕ خٲطرٕ آیہِ، حوا علیہ السلامو پرٛزنٲوۍ تِم۔ حوا علیہ السلامس ژٔج بڑِ کرٛٮ۪کھ نیٖرِتھ۔ تِمو روٚٹ آدم علیہ السلام پانس سۭتۍ۔ آدم علیہ الصلوۃ والسلامو فرموو کہِ مےٚ نِش گٔژھِو الگ، مےٚ تہٕ فرشتن درمیان مہ بٔنِو ٹھوٚر۔ امہِ پتہٕ کوٚر فرشتو آدم علیہ السلام سُنٛد روح قبض۔ تِمن دِتُکھ غسل، کفن وولُکھ، خوشبو لٲجِکھ، قبر کھٔنِکھ تہٕ آدم علیہ السلام سُنٛد نمازِ جنازہ تہِ پوٚرُکھ۔ تہٕ امہِ پتہٕ ترٛووُکھ آدم علیہ السلام قبرِ اندر تہٕ پٮ۪ٹھٕ ترٛٲوٕکھ تِمن میٚژ۔ تہٕ باقین لوٗکن ووٚنُکھ، آدم سٕنٛدیو شُرٮ۪و، تۄہہِ خٲطرٕ تہِ چھُ برابر تہٕ بالکل یِہوٚے طریٖقہٕ۔ اوٚتام ٲسۍ لُکھ یِمن احکاماتن نِش بے خبر، حالانکہ تِمن اوس نہٕ یہِ تہِ پتہ کہِ قابیلن کِتھ کٔنۍ کوٚر پنُن بوے ہابیل دفن۔ اس لیے آیہِ رۄبہٕ سٕنٛدِ طرفہٕ فرشتہٕ سوزنہٕ تاکہ تدفینُک صحیح طریٖقہٕ یی ہیٚچھناونہٕ۔ تہٕ یِتھ کٔنۍ ننیو انسانس دفن کرنُک صحیح طریٖقہٕ۔ رٮ۪وایتن منٛز چھُ آمُت کہِ آدم علیہ السلام ییٚلہِ ییٚمہِ دُنیا درٛایہِ، تِم ٲسۍ 960 وُہٕرۍ۔ تہٕ یِمن 960 ؤرین منٛز چھنہٕ آدم علیہ السلامن کانٛہہ تہِ غلطی یا کانٛہہ خطا کوٚرمُت، سوائے تمہِ کُلیُک مٮ۪وٕ کھیوٚن، یُس جنتس منٛز اژنہٕ وِزِ اللہ تعالیٰ ہن تٔمِس کھٮ۪نہٕ نِش منع اوس کوٚرمُت۔ رٮ۪وایتن منٛز چھُ آدم علیہ السلام سٕنٛدِ مرنہٕ پتہٕ اکہِ وُہٕرۍ درٛاے حضرت حوا علیہ السلام ییٚمہِ دُنیا۔ آدم علیہ السلام سٕنٛدِ نیرنہٕ پتہٕ سنبھٲج تٔمۍ سٕنٛدۍ نیٚچوۍ شیث علیہ السلام تٔمۍ سٕنٛز ذمہٕ دٲری۔ وۄنۍ اوس تبلیغٕچ کٲم تہِ تِمے کران۔ تہٕ آدم علیہ السلام سٕنٛدِ مرنہٕ پتہٕ روٗدۍ شیث علیہ السلام اتھ کامہِ منٛز جُڑِتھ تہٕ لوٗکن تام تبلیغٕچ کٲم واتناوان۔ چونکہ اسہِ ووٚن گۄڈے کہِ ہابیل سُنٛد قتل کرنہٕ پتہٕ گوٚو قابیل دوٗر أکِس جایہِ بسنہِ، ییٚتہِ زن تِہنٛدۍ اولاد بے حیٲیی تہٕ عریانیتس منٛز مبتلا ٲسۍ۔ یتھ جایہِ وۄنۍ قابیل پننٮ۪ن اولادن سۭتۍ لسان بسان اوس، تتھ جایہِ لٔگۍ لڑٲے جھگڑٕ تہٕ فتنہٕ فساد وۄتھنہِ۔ قتل و غارت گری ہُنٛد بازار گوٚو گرم۔ یِم لوٗکھ اگر آدم علیہ السلام سٕنٛدِ قومہٕ کِنۍ کُنہِ ساتہٕ گُزران ٲسۍ، یِم ٲسۍ تتہِ تہِ فتنہٕ فساد تُلان۔ امہِ ساتہٕ ٲسۍ زٕ انسٲنی نسل اتہِ روزان، اکھ یِم پہاڑن پٮ۪ٹھ ٲسۍ روزان تہٕ بیاکھ یِم مٲدانن منٛز ٲسۍ روزان۔ پہاڑن پٮ۪ٹھ روزن والٮ۪ن لوٗکن ہٕنٛدۍ مرد ٲسۍ خوٗبصوٗرت، ییٚلہِ زن مٲدانن منٛز روزن والٮ۪ن لوٗکن ہٕنٛز زنانہٕ زیادٕ خوٗبصوٗرت آسہٕ۔ تہٕ امہِ پتہٕ کوٚر شیطانن پنُن کار شروٗع۔ شیطان آو انسٲنی شکلہِ منٛز تہٕ مٲدٲنۍ علاقس منٛز بنیو أکِس گرس منٛز غۄلام۔ اکہِ دۄہ لٲج أمۍ نایہِ وایِنۍ۔ لوٗکن گٔیہِ یہِ آواز سٮ۪ٹھاہ پسنٛد۔ تِم لٔگۍ یہِ آواز پسنٛد کرنہِ۔ وارٕ وارٕ لوٚگ اتہِ مٲلہٕ۔ اتھ منٛز گٔیہِ جوک در جوک لوٗکھ جمع تہٕ اتفاقن آو پہاڑُک اکھ مرد اکہِ دۄہ اتھ مٲلس منٛز تہِ۔ أمۍ وٕچھ اتہِ زنان، یِم زن سٮ۪ٹھاہ خوٗبصوٗرت آسہٕ۔ واپس گٔژھِتھ ووٚن أمۍ پننٮ۪ن قبیلہٕ کٮ۪ن لوٗکن اتھ مُتعلق۔ یِتھ کٔنۍ بڑے مردن تہٕ زنانن ہٕنٛدۍ تعلقات تہٕ امہِ پتہٕ گٔے بدکٲری تہٕ زنا گوٚو عام۔ حضرت شیث علیہ الصلوۃ والسلام سٕنٛدِس شریعتس منٛز اوس یہِ سورُے کینٛہہ ناجٲیز۔ حالانکہ شیث علیہ السلام روٗدۍ پننٮ۪ن لوٗکن یہِ سمجھاوان کہِ تِم روزن یِمن بدکار، غلط تہٕ بے حیا لوٗکن نِش دوٗر۔ مگر شیطان روٗد لگاتار لوٗکن ورگلاوان۔ وقت ووت یہِ کہِ شیث علیہ السلامس سۭتۍ روٗدۍ بس کینٛہہ لوٗکھ، ییٚلہِ زن قابیل سٕنٛدِس قومس منٛز زیادٕ لوٗکھ شٲمِل گٔے۔ وقت روٗد گُزران تہٕ اللہ تعالیٰ ہن کوٚر حضرت ادریس علیہ السلام مبعوث۔ قصص الانبیاء منٛز اوس یوٚتام آدم علیہ السلام سُنٛد ذِکر۔